بوحفظ نرتز زبردست فيلم وشني يعني فيلم هنش دراما هنش شي هنش بانون بان تاون دور خاص کر تشو پتہ کم سات الیس بی ہوان چھنا سون مول گرے ٹی وی وشنے لار چھ آسان خان دارین یم سائیڈ چھ آسان نیچو ہم سائیڈ چھ آسان موج یم سائیڈ چھ آسان درو یا بگر سوری ایکس پی جوی چھا کن تین پیش چھ علمی یوت زانن ول تم چھ گھر کن کران ٹیب ہون ہور رچ سب چھ سا دراما لگی دیوان انان ایل سی ڈی مطلب رٹی وچھو زانن ول بشس ایل پر نئی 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 اسس پاران جس بوس نا زبردست مے اون گھر کن گھر چھ سن ٹی وی دمس نا اچھن ان ٹی وی کہنا تہ پنچ مے فلان صبح مولوی سے مولوی چھ فلان یہ سوتن چھ بسان کہ سانی پرناوان چھ تم چھ ٹی وی چھ گیز نہ چھ کیا چھ کسیو تا کران اچھا نہ مگس مطلب پال مطلب کھتی چھ تم چھ نہ ہایا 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 گو ختم گو ال تو ہیدت گھر کن ایل سی ڈی این ال تو ہیدت گھر کن موبائل ال تو ہیدت گھر کن ٹیب اس کے چھڑو ہایا اس کے تو بس گس ہایا یون ژٕ چھُکھ مول شامس زنگ پٮ۪ٹھ زنگ تھٲیِتھ لارِ نٔچوا تہٕ چلاوان موبایل وٕچھان ڈراما تہٕ فِلمہٕ تہٕ کیٛاہ چھِ دَنٛگ پٮ۪ٹھ چھِ المی أسۍ چھِ وَنان أسۍ چھِ وٕچھان پاکِستانی ڈراما زَن چھِ تِم جنتی ڈراما زَن چھِ جنتی ڈراما تِمن چھِ آمٕژ سرٹِفِکیٹ یِم چھِ جنتی أسۍ چھِ وَنان چھِ پاکِستانی ڈراما تِمن چھُ سُہ زہر آسان بٔرِتھ اَسہِ چھِ مگر وار وار پٮ۪وان دٮ۪ماغَس اَسہِ چھُنہٕ تَران سَمٕجھ یِم بٮ۪ٹھ یِم ٹیٖن ایجر چھِنہ آسان کورِ یِمن چھِ وار زہر پٮ۪وان دٮ۪ماغَس مگر اَسہِ چھُنہٕ تَران سَمٕجھ کِہیٖنۍ پَتہٕ وَنان ییٚمہِ گَرَس گَتہِ ٲس گژھان أمِس کیٛاہ گوٚو ژےٚ گَرِ پاکِستانی ڈراما تھوٚوتَس تَمہِ سۭتۍ تَمہِ آیہِ آسان لَو سٹوری بٔرِتھ تَمہِ آیہِ سُہ مادٕ آسان بٔرِتھ اَسہِ چھُنہٕ تَران اَسہِ سَمجھی أسۍ چھِ بے ہٮ۪س یہِ چھِ مےٚ اَکھ اُستاد وَنان دوٚپُن أسۍ چھِ بے ہٮ۪س گٔمٕتۍ زانَن وٲلۍ تہِ تہٕ نہ زَن أسۍ چھِ بے ہٮ۪س اَتھ معاملَس منٛز أسۍ کیٛاہ ژھانٛڈو اَسہِ گژھِ ہایے یُن تیٚلہِ یَژھ ہا ییٚلہِ أسۍ یِم چیٖز اَپناوو السلام علیکم ورحمۃ اللہ وبرکاتہ نحمدہ ونصلی علی رسولہ الکریم اما بعد اعوذ باللہ من الشیطان الرجیم بسم اللہ الرحمن الرحیم فجاءته احداهما تمشی علی استیاء قالت ان ابی یدعوك لیزیک اجر من سقیت لنا فلما جاءه وقصص علیہ القصص قال قال لا تخف نجوت من القوم الظالمين اللهم صل على محمد وعلى ال محمد كما صليت على ابراهيم وعلى ال ابراهيم انك حميد مجيد اللهم بارك على محمد وعلى ال محمد كما باركت على ابراهيم وعلى ال ابراهيم انك حميد مجيد رب ارحمهما كما ربياني صغيرا ربنا اغفر لنا وللوالدين وللأستاذنا يوم يقوم الحساب رب اشرح لي صدري ويسر لي امري واحلل عقدة من لساني يفقهوا قولي تمام تعریف شکر و صفات تس رب العالمینس کن ییٚمۍ اسہِ بیٚیہِ اکہِ لٹہِ ییٚتٮ۪ن سمنُک توفیٖق دیُت اور بیٚیہِ ٲسِن بے شُمار درود و سلام حضرت محمد مصطفیٰ صلی اللہ علیہ وسلمس کُن یُس سون رہبر تہٕ رہنما چھُ یُس میون موضوع چھُ یعنی یُس بہٕ تۄہہِ سمجھاوو گۄڈنٮ۪تھ پانس تمہِ پتہٕ تۄہہِ تتھ چھُ ناو حیا مےٚ معاوِن اسباب یتھ أسۍ اصوٗلی فِقس منٛز چھِ ونان سدُ ذرایا یعنی سۄ کۄس کۄس کٲم چھِ سُہ کُس کُس ذٔریعہٕ چھُ سُہ کُس کُس سبب چھُ یُس تۄہہِ تہٕ مےٚ چھُ اپناوُن اسہِ منٛز یی حیا تمہِ سۭتۍ اسہِ منٛز گژھِ شرم پٲدٕ اسہِ منٛز یی زیادٕ کھۄتہٕ زیادٕ حیا یہِ چھُ مےٚ سمجھاوُن گۄڈٕ پانس پتہٕ تۄہہِ گۄڈٕ وٕچھو أسۍ امیُک معنی کیاہ گوٚو یُس مےٚ ووٚن مےٚ یُس مےٚ ٹاپِک چھُ حیا گۄڈٕ وٕچھو أسۍ حیُک معنی کیاہ گوٚو حیُک معنی گوٚو لُغتن وِکار سنجیٖدگی یا ونوس ندامت اتھ اپوزِٹس منٛز چھِ یِوان بے شرمی یا بے حیٲیی یُس اسہِ وۄنۍ اصل مفہوم چھُ شرعی مفہوم یعنی شرعی اصطلاح حیا کتھ چھِ ونان حیا چھُ سُہ اکھ اخلاق عمدٕ اخلاق سُہ اکھ صفت ییٚمہِ سۭتۍ اکھ انسان پرٛٮ۪تھ کُنہِ بُرٲیی نِش چھُ دوٗر روزان اور گۄناہو نِش چھُ باز روزان یعنی گۄناہ چھُنہٕ کران کِہیٖنۍ نہٕ اِمام راغب اصفہانی رحمت اللہ علیہ یہِ چھُ ونان حیا ہسا گوٚو یعنی سُہ چھُ یہِ چھُ سُہ اکھ چیٖز یہِ چھُ سُہ اکھ وصف یہِ چھُ سُہ اکھ صفت ییٚلہِ کانٛہہ انسان چھُنہ کانٛہہ بے شرمی ہِنٛز کٲم کران بے حیا کٲم کران أمِس چھُ دِلس روزان بار أمِس چھِ زن تنگی گژھان محسوٗس یہِ چھُ پنٕنِس پانس مطلب یہِ چھُ دپان کہِ مےٚ چھُ زن کلس پٮ۪ٹھ خبر کیاہ گژھان أمِس محسوٗس مگر ییٚمِس منٛز یہِ حیا آسہِ یہِ چھُ اتھ کران تعریف امام راغب اصفہانی امام حجر اسقلانی رحمت اللہ علیہ یہِ چھُ أمۍ چھُ کوٚرمُت شرح
صحیح بخاری یہ ونان اخلاق ہسا گو سیا یعنی کہ أكيس إنسان شس أبهار يعني أكيس إنسان شس مجبور كران كي سكاسا رت كامي يم بور كامي شتي محسا كارس كي هنا اور اخت مس تاوس مزيد يتي ياد كي يس اس مس يس زياد بور كامي اسنا كران زنج تيمس مس شنا هيا كي هنا يس اس مس اسنا رت رت كامي كران بهتر كامي كران اتي زنج نا يش هيا دار يش شرم دار يش اصل مس مس شنا هيا مزيد تاو يي بوينت تي ياد كي يعني انسان است گون هز درميان چ مزبا قصور كان مول يوي هيا إلى أن يكون هناك أي شخص يحتاج إلى أن يكون هناك تمو برأي تمو برأي أن يكون هناك أي كم كي وجهة سيد أمي حياة كي وجهة سيد يا تيزو ما نقدر تحيط بيا تونا دابو أس باجو أمي بيه شرمينش أس باجو أساس بيه يي أشنا زيادة قصان بيه يي شنا أس باجو أم بيه يي نش أم بيه شرم تاچ أكو داو فل كيون تاچ يوهاي حياة أبناؤن تاچ يوهاي حياة بانس بانس مس بود كارون أم وارشون تا داو فل كيهنا أم وارشون تا كهين تا داو ٹھیک چھا اور مزید تھے تھی اتھ مزید پوائنٹ یاد کہ یہ اللہ تعالیٰ ہے چھ اکھ صفت الحیو کیا چھس الحیو امیک مطلب گو کہ اللہ تعالیٰ چھ حیا کرن وول کیا چھ حیا کرن وول یت کیتن فرمو رسول اللہ صلی اللہ علیہ وسلم حضرت سلیمان رضی اللہ تعالیٰ عنہ چھ اتھ حدیثس راوی ابو داؤد اس ترمذی اس مچی حدیث کیا ونان ان ربکم حی کریم یستحی من عبد اذا رفع یدیہ ان یردہما صفرا بلا شبہ التہند رب چھ حیا کرن وول سو چھ کریم سو چھ کرم کرن وول ال یس ایما یس تہند بند چھ یعنی اس چھ ربس برکن اس کنتران اتھ دعا چھ نہ منگان اللہ تعالیٰ چھ تمہ سات حیا یوان تمہ سات شرم یوان کہ بہ کیا سوز اہند اتھ خالی گو اتن گو ثابت کہ اللہ تعالیٰ تہ چھ کیا حیا کرن وول سو چھ حیا کران متھو اس مزید اس میں اصل ٹاپک چھ ون یعنی کم کم چیز چھ اس اپناون کس کس ذریعہ چھ اس اپناون سو کس کس سبب چھ اس اپناون یم سی تہ تمہ مز حیا گس پد یس میں تہ برکن گوڈنتھی کر تلاوت سورۃ القصص آیت نمبر 15 سچ مے کر مگر سری آیت تلاوت بہ کر تیسی ہن بیان تی سوئی اخ نقدی سے سیتن ضرورت چھ تات آیت اس مز آو اس یا یت کن ہاس آی اخ لڑکی یمو دایو مز پور تھے زیا اخ لڑکی آی سو آی شرم سان حیا سان کمس نش موسی علیہ السلام اس نش ونس میون باب چھ ژے آلو کران یہ زن بون یہ شات مانی آیت سڑی سین ات مز تھے تی یہ نقطہ یاد اللہ تعالیٰ ہن ون اتن اخ لڑکی آی گوڈن بہ یہ نقطہ اتن یعنی کہ امہ بروٹھ ایلہ موسی علیہ السلام آنا مصر پہ مدائن کتا شہر یہ اخ شہر یو تور ات کم ات کیور اکی جو کیا کیور تتن چانوان مرد تتن پنس جبس تریش یعنی تیرن چانوان تریش اتن سائڈس لڑکی ز تیر رچان یہ شعیب علیہ السلام سز کور سائڈس یہ تھی ون تریش چانوان اتن موسی علیہ السلام تیس پیغمبر یہ اتن ہم بہران اوتن یس دن اتن گوڈ مرد نیرن گوڈ تو پہ چانو اس پن تیرن تریش یہ موسی علیہ السلام اتن وچان اتن کران یل وچ امس باسو نا یہ تریش چانوان مگر یہ برہ کن پکان کہین یہ گو تو امن یہ تیر چانین تریش تو تم نس نیرو ون یل ون تم گر گئی نا تم ون پنس باب صبس سی دلیل باب صب اتن ہسا گو دس کوتہ نیک سہ کوتہ اصل سن ون تو یور کیا ونس سن ون تو یور ون آدس مطلب اہذی ذکر یہ گئی نا تمس نش شرم سان حیا سان اتن یہ نقطہ اس وی یاد تھون کہ اللہ تعالیٰ ہن ون اتن سس ٹھوٹ تو موٹ یل سہ لڑکی آئہ ون نا تمس اس سوٹ لگت وزل یا کرہن تمس اس یم آئہ لگت سس کرہن تو سس وزج اس اس نش معیار تمس اس نس یت کن تو اچھ اس یت کن ام کر اتن یہ بیان ربن ام کیا ون اتن آئہ حیا سان سہ آئہ شرم سان گو گوڈنیک نقطہ یاد تھون اس کہ ہاں اللہ تعالیٰ پسند کران کت حیا ہس شرم کران یہ اس یہ نقطہ تھو نا یاد کہ اللہ تعالیٰ پسند کران حیا ہس گو اس مز یہ پانے حیا گوڈنیک نقطہ رودا یاد دیم نقطہ فرمو رسول اللہ صلی اللہ علیہ وسلم صحیح بخاری مز الحیا من المان ایمان ہسا حیا ایمان اخ حصہ حصہ یہ آیا حیا ایمان اخ حصہ یعنی یت کن سنس پلوس تو سن جسمس نا واٹ چھنا انسان مے پلو روستے اگر پلو آن پتہ انسان کہین تمن کی یہ وقار تم پلون ماش یتھے کن ایمانس تو حیاس واٹ گو اتن اس میں یہ یاد تھون کہ اس پن ایمان کر مضبوط سہ گھس قرآن حدیث پرنے ست سہ گھس یمن اجتماعن بہن ست سہ گھس زیادہ زیادہ قرآن حدیث پرنے ست گو یل پن یسان اس مز گھس حیا یون تمہ خطر پن ایمان مضبوط تون یل ایمان مضبوط تو نا حیا یہ پانے
كاز كيمشي اه ايمان تس ايمان شو بانون بارا قهر رشت الحياة اش تلس ايمان الايمان اش تلس حياة قيز نقطة تريم نقطة واري زيادة مارا زيادة اهم نقطة سوغو اش تاون جي زيهن اسماس كي مشي روبو شان برحت كون جوي جي تن تيس آسو كاز كي اخ اكزامبل دمبا آج چھنا زیادہ سن تن ہی مزے گونا چھنا یہ موبائل کے ذریعے واٹس ایپس پر میسج کران اس لکھن دن مردن تمن آسان عیال بوک پت کن تم چھس پت پانس کن ورگلاوان امی انسٹا کے ذریعے واٹس ایپ کے ذریعے کیا شت ونان یا یم ایپ یمن پہ میسج یمن کران اس چھنا یم ورگلاوان ات پٹھے اس کس ما اس کری کام کران یا پھر کر اس میسج کران تنہی مزے کن اس سارے تک بس امس میسج کران اس سارے ونان گو یم گنہ کران پتہ یس بے شرمی ام کی وجہ سے فل یہ کر فل الس کیا تنہی مز چھ ربس کھوچان کہین کیاز کہ رب چھ ونان سورت الالق آیت نمبر 4 علم یہ علم بی ان اللہ یرا اے انسان کیا چھ نہ پائی چھ شی رب وچھان رب سند قسم اگر اس یہ دماغس مز تھاو نہ پرت کن جائے چاہے اوپنس مز چاہے اس تنہی مز آسو چاہے اس کن کی جائے آسو اس تھاو پہ دماغس مز یہ چیز کہ مے چھ اللہ تعالی اس کرو نہ کہین تہ بہ ہن سے بے شرمی ہز کام ما کرو گو ام سی تس اس مز حیا بیا اخ نقطہ اس جوڑو پنن پان قران سیت تھی وچھو ال اللہ تعالی ہن کیا چھ ونان قران کرنا نازل کمس پہ نبی کریم صلی اللہ علیہ وسلم پہ تم کر دیا سورۃ المائدہ آیت نمبر 6 وَإِن كُنتُمْ مَرْضَىٰ أَوْ عَلَىٰ سَفَرٍ أَوْ جَاءَ أَحَدٌ مِّنكُم مِّنَ الْغَائِطِ أَوْ لَمَسْتُمُ النِّسَاءَ فَلَمْ تَجِدُوا مَاءً فَتَيَمَّمُوا صَعِيدًا طَيِّبًا فَامْسَحُوا بِوُجُوهِكُمْ وَأَيْدِيكُمْ سورۃ المائدہ آیت نمبر 6 امیک معنی کیا چھ اتھ مز ونان اللہ تعالیٰ اے تہ مز کہ گژھ نہ سفرس یا تہ مز آس کہ بیمار یا تہ مز یہ کہ قضاء حاجت کرت یا تۄہہِ منٛز کانٛہہ چھُو یہِ پنٛنہِ خانٛدارنہِ اَتھ منٛز چھِ آمُت عربی پٲٹھۍ او لمستُم مَسا یَمَس سُہ چھِ أسۍ وَنان عربیَس منٛز چھوٗنا کَتھ چھِ وَنان چھوٗنا مگر اَتٮ۪ن چھُ مُراد اَتٮ۪ن ووٚن اللہ تعالیٰ ہن تُہۍ کیٛاہ گٔژھِو پنٛنِس گَرٕ بٲژَس نزدیٖک مگر تٔمۍ ووٚن اَتٮ۪ن ڈایرٮ۪کٹ کِہیٖنۍ نہٕ تٔمۍ کیٛاہ ووٚن چھوٗنا تٔمۍ کوٚر اَتٮ۪ن یہِ مطلب لَمستُم مَسا یَمَسو کوٚر تٔمۍ اَتٮ۪ن یہِ وٲڈ تُہۍ وٕچھِو اللہ تعالیٰ کایناتُک خٲلِق تہٕ مٲلِک اگر سُہ ہایا کَرِ یا مگر تٔمِس چھِ کانٛہہ پِرٛژھنَس ہم کِس کھیتی موٗلی أسۍ کیٛاہ چھِ أسۍ چھِنہٕ کِہیٖنۍ اَسہِ چھُنہ یہِ مَدِ نظر تھاوُن سون رۄب ییٚلہِ تٔمۍ یُتھ پاک مطلب پاک کَلم یہِ کوٚرُن نٲزِل تَمہِ ساتہٕ کوٚر تٔمۍ ہایا گوٚو اَمہِ سۭتۍ گژھِ سون اَسہِ گژھِ اَمہِ سۭتۍ ہایا زیادٕ زیادٕ پَتہٕ ییٚلہِ أسۍ قُرآنَس کُن گژھو ییٚلہِ أسۍ قُرآن پَرو زیادٕ زیادٕ بیٛاکھ نقطہٕ بیٚیہِ جوڑو أسۍ پَنُن پان رسول اللہ صلی اللہ علیہ وسلم چھُنا تُہنٛدٮ۪ن تعلیٖماتَن سۭتۍ ییٚلہِ أسۍ تَتہِ پَرو نا صحابہ چھِ بیان کَران کہِ نبی کریم صلی اللہ علیہ وسلم کوٗتاہ حیا دار اوس کُنہِ زَن حدیٖثَس منٛز چھِ آمُت کہِ کانا اشد حیا ان من الغزرا ان فی خدرا خدرہا فاذا رأی شیئا یکرہ گیا عرفناہ فی وجہی اَمیُک معنی چھُ یِتھ کٔنۍ یہِ چھُ مُتفقُن علیہ یعنی صحیح بُخاری تہٕ مُسلِمَس منٛز یہِ حدیٖث اَتھ منٛز چھُ آمُت نبی کریم صلی اللہ علیہ وسلم اوس یوٗتاہ حیا دار یوٗتاہ حیا دار یِتھ کٔنۍ اکھ سۄ خاتون چھےٚ نہ آسان أمۍ سُنٛد نِکاح چھِ آسان کَرنَے یۄس وۄنۍ مطلب یہِ لۄکٹٕے چھِ آسان أمِس وُنہِ نِکاح سُنٛد سۄ کۭژاہ شرمدار حیا دار چھِ آسان تٔمِس تہِ اگر پَتہٕ نِکہٕچ کَتھ چھِنہ کَران کینٛہہ سۄ چھِ ژَلان چھَنہ تٔمِس چھِ حیا یِوان تیوٗتاہ مطلب تیوٗتاہ اوس نبی کریم صلی اللہ علیہ وسلم حیا دار وۄنۍ دَپان نبی کریم صلی اللہ علیہ وسلم اوس کٲم وۄنۍ اگر کانٛہہ بیٚیہِ مطلب بیٚہہ ہِنٛز کَتھ گژھِ ہا نہ بے شرمی ہِنٛز کَتھ سۄ آسہِ نہٕ پَتہٕ نبی کریم سٕنٛز پَسنٛد کِہیٖنۍ نہٕ دَپان تٔمِس اوس یوٗتاہ حیا یوٗتاہ حیا سُہ اوس نہٕ سُہ زَبٲنۍ پٮ۪ٹھ اَنان کِہیٖنۍ دَپان صحابہ تِم آثار ٲسۍ أسۍ وٕچھان تُہٕنٛدِس بٕتھِس پٮ۪ٹھ مگر سُہ اوس نہٕ سُہ لفظ اَنان زَبٲنۍ پٮ۪ٹھ تیُتھ اوس سُہ حیا دار ییٚلہِ أسۍ أہٕنٛزٕے تعلیٖمات پَرو نہ أہٕنٛزٕے زِندگی پَرو کہِ یہِ چھُنہ سون رحبت یہِ چھُنہ سون ماڈَل یہِ چھُ اَسہِ چھِنہ أہٕنٛزٕے اُمَتی اَسہِ چھُنہ أمۍسٕے ہیوٗ بَنُن أمۍسٕے وٕچھُن أمۍ کِتھ کٔنۍ گُزٲر زِندگی اَسہِ چھِ تِتھَے کٔنۍ زِندگی گُزارٕنۍ گوٚو ییٚلہِ أسۍ یِم تعلیٖمات پَرو اَسہِ مٔزیٖد زیادٕ زیادٕ حیا بیٚیہِ چھِ اَسہِ مٔزیٖد بیٛاکھ چیٖز تھاوُن یاد کہِ اَسہِ چھِ یِم صحابہ چھِنہ تِہِنٛز زِندگی پَرٕنۍ تِہِنٛدۍ مطلب کیٛاہ چھِ اَتھ وَنان تِہِنٛز سیٖرت پَرٕنۍ اَسہِ مٔزیٖد زیادٕ زیادٕ حیا اَکھ اٮ۪کزامپٕل کَرو بیان علی رضی اللہ تعالیٰ عنہ چھُنہ أمِس اوس اَکہِ دۄہ اَکھ مَسلہٕ اوس أمِس پِرٛژھُن کٔمِس نبی کریم صلی اللہ علیہ وسلمَس أمِس آو حیا دوٚپُن بہٕ ہٮ۪کہٕ نہٕ پِرٛژھِتھ کِہیٖنۍ نہٕ بہٕ وَنہٕ اَمہِ مطلب وجہ تہِ کیٛازِ وۄنۍ اوس مِقدار بیٚنہِ اَسوَد أمۍ ووٚن أمِس دوٚپنَس أمِس وَن یہِ مَسلہٕ مےٚ چھِ یِتھ کٔنۍ مَسلہٕ تٔمۍ ووٚن أمِس تۄہہِ چھُ پَتہٕ أمۍ کیٛازِ پِرٛژھ نہٕ نبی کریم صلی اللہ علیہ وسلمَس دوٚپنَس مےٚ چھِ أہٕنٛز خانٛدارٮ۪ن نِکاحَس منٛز مےٚ چھِ یِوان حیا ییٚتہِ اگر کٲنٛسہِ چھِ نِکاح کَران تِمَن بٲژ مطلب یہِ مَردَس تہٕ زَنہِ تِم چھِنہٕ مطلب مٲلِس تھی بٲیِس تھی بیٚنہِ تھی یِمَن ہَمسایَس تہِ تِمَن چھِنہٕ کٕہٕنۍ تِم چھِ تِتھ کٔنۍ پَکان تِتھ کٔنۍ بیٚہوان پَتہٕ چھِ سُے اِنسان منٛدچھان چھِ تَتٮ۪ن آسان سُے چھِ ژَلان پَتہٕ چھا کِنہٕ کِہیٖنۍ گوٚو تۄہہِ تہِ مےٚ اَسہِ منٛز کِتھ کٔنۍ ہایا ییٚلہِ أسۍ یِم تعلیٖمات کیٛاہ تھاوو مَدِ نظر بیٛاکھ نقطہٕ یِم پانہٕ ؤنۍ بٲژَن دۄہَن ہِنٛدۍ معاملات چھِنہ آسان یا یِم نِکہٕکۍ معاملات چھِ آسان اَسہِ
زنتیم آخه کیستی تفصیل سان وانی کی هن؟ ٹھیک چھا اچھا نہ آدھا زنان تہ پتہ نہیں مے خاندار نیت کوین تم کر مے پتہ چھا کن کی ہن یت واتی پم بشس ایک گاری بیہت اچھا تن بند تہ بش زانی ز پکان مطلب رب سن قسم پوچھس بی ونا تہ بش پکان زانی ز تہ بن چھس تہ مما مطلب بچ وی شرم ہز کت تہ ون تمس تم کتھ تم کتھ بس ون ان میرڈ چھس نہ مے چھ نکا کرن بشس تہ تی بوزن بشس بو یس ہنگ تہ تی بس مطلب جم کم کتھ چھ کران ایون الیس مطلب سم خان چھ یا بچ پچھ سی مے کتھ نہ پتہ مے خاندار نیت کوین پتہ نہ ہتن یا تتن چھ سن تم زانی تہ یمن ون مطلب تم لڑکی من ون نکا آسان کرنے یا لکٹ شر تم ساری تفصیل ژھنان ون تم سا اس مز ہیا پتہ کن اس وقت ہائی گو ات معاملس مجھ سے روزان ہشیار کہ اچھا تفصیل ون نکا پہ گو نکا یت کن پہ گو تی میون پہ یہ پہ سو وچن پہ اون ہت کن پہ اون یت کن اس لکٹ کور تم سن مطلب ون نکا کرن کہین تم سے ہائی ہی وتھان سب سب کیوریوزٹی مز دن کتن ات مز سن بت گھ بت ون گرکن امہ اعتبار اس مز یہ تیل ہیا یل یم چیز مد نظر تھو بہت پک نقطہ زبردست فلمہ وچن یعنی فلمن نش ڈرامہ نش یمن نش پن پان تھون دور خاص کر تہ پتہ کم سات یلس بہوان چھ سون مول گر ٹی وی وچن لر خاندار یم سائڈ نیچو ہم سائڈ موج یم سائڈ درو یا بگر ساری اکسی جائے چھا کن کن پہ المیہ یوت زانن ول تم گرکن کر ٹائب ہن ہور رٹ سا وچ سا ڈرامہ لگی دان ان ایل سی ڈی مطلب رٹ وچو زانن ول بس نو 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 پاران جذبہ اس نا زبردست مے اون گرکن گرک ٹی وی دس نا اچھا نن ٹی وی کھین تو ون مے فلان صبح مولوی سی مولوی فلان اس ہوتن بسان پھسانی پارن تمس ٹی وی ٹھیک ٹھیک چھکس یوتا کران اچھا نہ ونکس مطلب پہ مطلب خطیب تم ونان ہیا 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 گو ختم گو تہوی دتو گرکن ایل سی ڈی این تہوی دتو گرکن موبائل تہوی دتو گرکن ٹیب اس کیا ٹھنڈو ہیا اس کیا دپ اس گوس ہیا یون ژھ مول شام زنگ پہ زنگہ تھس لاری نیچو تو چلان موبائل وچان مکر ویڈیو وچان ڈرامہ تو فلم تو کیا دن پہ المیہ ونان وچان پاکستانی ڈرامہ زن تم جنتی ڈرامہ زن جنتی ڈرامہ تم شام سڑکی تم جنتی ونان پاکستانی ڈرامہ تم سہ زہر آسان برت اچھا مگر وار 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 پہ مگر اچھا تران سمجھ ٹین ایجر کور وار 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 زہر پیوان دماغ مگر اچھا تران سمجھ کہین پتہ ونان یمس گھرس گاتی گھنٹہ امس کیوں ٹھیک گھر پاکستانی ڈرامہ تھوتس تمہیں سر تمہیں آئی لو سٹوری برت تمہیں آئی سہ مد آسان برت اچھا تران اس سمجھی بےحس مے اخ استاد ونان دن بےحس گمت زانن ول تم نظر بےحس ات معاملس مزہ ٹھنڈو اس گھس ہیا یون تیل یم چیز اپنو ٹھیک چھا بیاکھ چیز ات سی ایڈ یل اس یوٹیوب چلاوان آج چھ زیادہ یمن سی اس فیس بک چلاوان ہنا ازو ات تر تھوڑا پن پان تھوان دوری پہم کیاز کہ اخ انوسنٹ پرسن چھ آسان اس اخ مطلب نیک یم چیزن ہند دھیان آسان تیل موبائل پکنان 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 اگر دپان سو مطلب ونان وچان اسلامی ویڈیو وچان اصل اصل ویڈیو یل مگر پکنان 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 موبائل ات تیت ویڈیو یوان تیت ننگہ ناچ سانس حیا نور پار گھان سون حیا تبت برباد گھان اگر اخ انسان یس دن بچن مگر بچان کہین گو یم چیز تھون مد نظر بیاکھ چیز اس مز مد نظر تھو تیل اس مز ہیا سہ گو پھیش مزاق یل کنس خاندر پہ ساری رشتہ دار سمان چھا کن کہین یا کن سات کن سات مطلب کن جائیں گزران چھا کن پہ ساری رشتہ دار سم مطلب سمجھ سمان اکس جائیں پہ تم ڈائلاک ونان تم ڈائلاک یس زن ڈائلاک امس پہ تم تھن کر تائ ٹھیک زبردست چھنا تائ ٹھیک زبردست تائ ٹھیک کس بلائی ہم دپان بلائی سہ تم مزاق ونان تم مطلب تم فیش کت ونان تمہ ہائی ہی وتان چھا کن کہین تھن مگر امس پتہ میانہ وجہ سا بے ہائی تو بے شرمی پھہلان گو تہ تم خیال تھون کہ میانہ دس گھس بے حیائی تو بے شرمی پھہلن کہین بیاکھ اکھ نقطہ فحش لطیف افسانہ ریکارڈ بوزن شاعری بوزن یمن نش پن پان تھون دور ات مز کر بہ صرف اکھ ایگزامپل تہ تم ات مز خیال تھون کیاز اس فیوچر جنریشن یتن ساری خیال تھون کہ پن کور یا لڑکہ تراون تر سکولس یت نا مرد تو زن اکٹھے آن کہین ون وا کیا تہ کی ون کی آج تیت ادار یتن زن لڑکی الگ پاران لڑکہ الگ پاران کیاز کہ وچ اتن شاعری چھنا پرنا غزل پرنا تک مجھ مطلب ونان محبوب عاشق یا اتن کالج سٹوڈنٹ آسان سان کور سان مطلب یم کور یا لڑکہ آسان پہ من امس آسان ٹین ایج کیا گھنٹہ سا ایج من مطلب ام سات اتھ کہین یل برونٹ کن استاد ونان محبوب یمن ذریعہ پتہ وچان اخ اکس کن پتہ مطلب اتن
تيوتش من باني جيه قتن قو أمس بحالة بيحيكين بيشار ما تبى أمس دي خيال اسمز قو أتنش خيال ثون خيال ثون كي بقوت سوزاني بانن كور بارني بقوت سوزاني بانن نيجو بارني أمس ماز ما قصي بيحيوي أمس ماز ما يمي بيشار مي خيال ثون أمي جيزوك بياك أك جيز بس لاست زناك تشمون بس سوشي يكي يعني يم لدك آسانا يا يم كوري آسانا يم كوري آسانا كوري يمن پزنا لكهن دان مردن تي يعني يمن ستس نكحين تمن تي پيار سان محبت سان دیکھ خولت قط کرن كهين كيف كي يمن مس يمن لدكن شي يمن مردن شسن مرز اندر ايلس يمن يور پيار سان محبت سان دیکھ تس زرب جار كورين هود ديادون قسم پت كيا چيس کرن گرن آسان واد نبر هاون س زرب جار چيس کرن كيا شت ونان ام سچمس مردس دلس مس گسن مرز پد يا يس مرد چھنا آسان امس پائز نہ یمن زانن تھی یمن لڑکی من اسن نکاہن یمن تھی کیا پیار سان محبت سان کتھ کرنے کی ہن پتہ نیم بان کتھ کتھ کران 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 چھنا یم چھ پان ون ہونا سوری بائیو ڈیٹا بسے کران یت کن بسے کران ہوت کن ہونس بسے کران یت کن یمن چھنا امس امس مطلب بڑان سا اندر سا شہوت یہ شہوت کیش پت بنان بے حیائی یہ ہش پت بنان بے شرمی یہ ہش پت بنان بے مطلب ہش پت واتن پت کو چھ واتن تشو مطلب سمجھدار پت کس رشتہ یمن بنان پت کس مکو رشتہ یمن بنان گو امی سی پھلان بے حیا تو بے شرمی اس پہ پریز کر لکن لڑکن ہند کت کر کھین پانس پک سیود اس کی ہاں ضرورت اخ زکت بے کر موڈ سان سہ گھس تی پیون تتھ کن کت کر تم آئی کیا ونان مطلب یہ نقطہ اس مد نظر تاؤن کہ تیل یہ اس مز حیا لاسٹ نقطہ سہ گو یہ کہ آز مغرب چھ نا یعنی اسلام دشمن وار نہر دان دپان مطلب مسلمان قوم گژھنا برباد یہ گژھنا تباہ یمن مز وتھنا حیا تھود اخ نہر مطلب ون بہ تہند تم ونان لڑکس تو لڑکی مجھ کہین فرق دپان امس لڑکی نیر سا نبر حالانکہ شمپو پاکٹس تین کھجک تروک نا کہین توتھ تین کھجک غرض کہ پریت کن دفترس مز تھوک پریت کن دفترس مز کھجک یل دفترس مز کھجک تت مرد تت مس زن امس مس نوکر تت مس نوکر تب نتھک دین دار تروہ سائڈس ماچس گو ام سی اکسی جائے چھ روزان مردو زان ام سی پھلان بے حیا تو بے شرمی اس پہ خیال کر ات مز کہ اس پہ خیال تون ات مز کہ اس پہ یہ چیز کرن کہین اس پہ ات مغربس کن دھیان دین یہ سون دشمن اس خاتون مقام مرتب عزت رسول اللہ صلی اللہ علیہ وسلم دیت نا سہ دین یہ مغرب سہ دین یہ مغرب مطلب اسلام دشمن کہین اسی لیے پہ اس پنس پانس مز حیا پید کرنچ کوشش کریں کیاز کہ ونن وول تہ تمہیں نصیحت کران شرمک تاج لگ زی پانس بے شرمی ہند لباس لگ زن زا شرمک تاج لگ زی پانس بے شرمی ہند لباس لگ زن زا تت مقام شرمدارس بے شرمس پرسی نا تت مقام بے یا شرمدارس بے شرمس پرسی نا اللہ تعالیٰ ہس منگو یہ کی سا رت بوز تت پہ دیو عمل کرن توفیق اس یمس اس حاجت یت جماعت مز تمس اللہ تعالیٰ ہس منگو دعا سہ کرنس آ یا پور وخدا ان الحمد للہ رب العالمین.